السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تعالیٰ تھٲوِن أمِس ماجہِ سلامت، بیٚیہِ تھٲوِن پرٛٮ۪تھ أکِس پٮ۪ٹھ مٲلِس ماجہِ ہُنٛد سایہِ پاتہٕ۔ کۭژاہ فرق ٲس پرٛانٮ۪ن تہٕ أزکٮ۪ن لُکن۔ برٛونٛہہ اوس نہٕ علم کِہیٖنۍ، مگر اعمال ٲسۍ۔ آز چھُ علم، مگر اعمال۔ گۄڈٕ وٕچھو أمِس ماجہِ ہٕنٛز یہِ ویٖڈیو کِلِپ، تَمہِ پَتہٕ کَرو أسۍ مزیٖد برٛونٛہہ کُن۔ سٹروک آمُت۔ صحت چھُس نا ٹھیٖک؟ نہ، أمِس چھُنا آکسیجن لٲگِتھ۔ أمِس چھُ آکسیجن لٲگِتھ۔ اَمہِ تہِ گوٚو واریاہ کال۔ أمِس خۄداے بخشنس شفا۔ أمِس خۄداے بخشنس شفا۔ خۄداوند کریم کٔرنس شفایت، أزیُک دۄہ کٔرنس شفایت، یِمنٕے شُرٮ۪ن ہُنٛد آر یِنس خۄدایس۔ کٲنٛسہِ نَس یہِ زانٛٹھ تہٕ زلالت، تٔمۍ سٕے مٲلِس ماجہِ۔ اہنی، اَدٕ کیٛاہ؟ کۄس چھَس؟ ہا چھَکھ نا؟ اہنہِ، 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 تۄہہِ ترٛٲوٕ کَتہِ ٲدۍ نِش تہٕ نَتہٕ کَتہِ ٲسٕس پَتہ۔ یہِ چھِ محمد اکرم ٹھیٖک پٲٹھۍ؟ اہنہِ، ٹھیٖک پٲٹھۍ چھُ۔ اَصٕل پٲٹھۍ؟ اَصٕل پٲٹھۍ۔ سُہ کَتہِ چھُے؟ سُہ چھُ بۄنہٕ۔ سُہ آے ہُتہِ بۄنہٕ۔ اَدٕ، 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 خۄدا تھٲینَے وارٕ وٲتِتھ۔ تۄہہِ تہِ تھٲینو خۄداوندِ کریٖم وارٕ وٲتِتھ۔ بہر تہٕ جہر رٲینو خۄدا تہٕ خۄداے سُنٛد رسوٗل۔ أزیُک دۄہ پانسٕے کھیٚیِو، شاید سَتھ گژھِ آسٕنۍ موٗجوٗد۔ اَدٕ، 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 وَن ژٕ۔ ہیلو۔ یہِ چھِ آلو کران۔